فقہ کی تمام کتابیں اٹھا کر دیکھ سکتے ہو، ہے نا، کہ تِمن منٛز چھِ یِم کتھٕ موجود۔ طلاقس چھِ ترٛےٚ قٕسم، ترٛےٚ صوٗرتہٕ۔ سُہ ہسا گوٚو اکھ طلاق احسن، بیٛاکھ گوٚو طلاق حسن، بیٛاکھ گوٚو طلاق بدعی۔ طلاق احسن گوٚو ساروی کھۄتہٕ بہتر صوٗرت۔ اتھ آو اوے وننہٕ احسن۔ تہٕ یہِ ساروی کھۄتہٕ بہتر صوٗرت، یِہے گژھِ اپناوٕنۍ اگر کانٛہہ ضروٗر طلاق دِنٕچ۔ اور یہِ صوٗرت کیٛاہ چھِ طلاق احسنٕچ؟ یہِ ہسا چھِ یہِ کہِ أکۍ خاندارن دِژ طہرس منٛز، طہر میٖنٕز گوٚو پاکی ہٕنٛز حالت۔ اولاً بوٗزِو یہِ تہِ، أکِس خاتوٗن منٛز چھِ زٕ حالت آسان رٮ۪تس منٛز۔ أکِس رٮ۪تس منٛز چھِ یہِ دۄن حالتن منٛز گُزران۔ کہِ ایام چھِ أمِس تقریباً 25، 26، 27 دۄہ چھِ أمِس تقریباً گُزران پٲکی ہٕنٛدۍ، یِمن دۄہن یہِ پاک چھِ آسان۔ اور کینٛہہ ایام چھِ اتھ منٛز گُزران حالت حیضٕکۍ، پیٖریڈٕس یِمن چھِ أسۍ ونان، یا ماہوٲری یِمن چھِ ونان سانہِ ماجہِ۔ یِم چھِ امِچ مُدت زیادٕ سے زیادٕ 10 دۄہ پیٖریڈٕس یِنٕچ۔ تو کٲنٛسہِ آسن 3 دۄہ تہِ، 4 دۄہ تہِ، 3 دۄہ کم آسہِ نہٕ کینٛہہ، 5 دۄہ تہِ، 6 تہِ، 7، 8، 9 دۄہ تہِ۔ اوے ووٚن مےٚ، یہِ ہیٚکہِ ٲسِتھ 27 دۄہن تام تہِ۔ تو لہذا پٲکی ہٕنٛدۍ حالت أمِس ٲسِتھ، یۄس یہِ 25 دۄہ تہِ، 23 دۄہ تہِ، 22 دۄہ تہِ، 24 دۄہ تہِ، 26 دۄہ تہِ، 27 دۄہ تہِ۔ اور حالتِ حیضٕکۍ حالت ہیٚکہِ أمِس ٲسِتھ، یِم دۄہ ہیٚکن أمِس 3 دۄہ تہِ، 4 دۄہ تہِ، 5 دۄہ تہِ، 6 دۄہ تہِ ٲسِتھ۔ تو طلاق احسن چھُ یِم أمِس یِم پاکی ہٕنٛدۍ دۄہ آسن، چھِ عربیَس منٛز ونان۔ تو طہرن منٛز ہسا دی اکھ طلاق، صرف اکھ طلاق، فقط اکھ طلاق دی اور ترٛایہِ یِتھے پٲٹھۍ۔ کۭتِس کالس ترٛایہِ؟ فرماوان دپان، یہِ ہسا ترٛایہِ ییٖتِس کالس عدت گُزرِ، عدت گُزارٕنۍ۔ عدت کۭژاہ چھِ گُزارٕنۍ؟ اگر کانٛہہ خاتوٗن حاملہ آسہِ، اگر أمِس یٔڈ منٛز حمل آسہِ، تو یوٚتانۍ نہٕ یہِ عدتس منٛز۔ اگر أمِس 2 دۄہ لٔگۍ حمل گِرنس، یہِ چھِ عدتس منٛز۔ اگر أمِس 9 رٮ۪تھ لٔگۍ حمل گِرنس، یہِ چھِ عدتس منٛز 9 رٮ۪تن برابر۔ کینٛہہ، یہِ ہسا ٲس حیض والی، یہِ ہسا ٲس حیض واجی خاتوٗن، تو أمِس چھُ ترٛےٚ حیض رُکُن، أمِس چھُ ترٛےٚ حیض رُکُن۔ تو عدتٕکۍ احکام کرو أسۍ بیٚیہِ کُنہِ ساتہٕ بیان۔ بہرحال، ییٖتِس کالس أمِس عدت گُزرِ، توٚتانۍ ترٛایہِ أمِس یِتھَے پٲٹھۍ۔ یُتھُے عدت ختم گژھِ، یہِ ہسا گژھِ اَمی ساتہٕ نکاح منٛز خارج یہِ خاتوٗن۔ یعنی طلاق بائن گوٚو سُہ کہِ طلاق دِتھٕے چھِ خاتوٗن نکاح منٛز خارج گژھان، مگر طلاق رجعی چھِ تتھ ونان کہِ رجعت ختم گٔژھِتھ، یعنی عدت ختم گٔژھِتھ چھِ خاتوٗن نکاح منٛز خارج گژھان۔ تو لہذا یہِ دی ایام طہرن منٛز، مگر تِمن ایامن منٛز گژھِ نہٕ أمۍ قربت حٲصِل کٔرمٕژ آسٕنۍ أمِس خاتوٗن سۭتۍ کینٛہہ۔ یہِ تہِ چھُ شرط۔ طہر کٮ۪ن ایامن منٛز، پاکیزگی ہٕنٛدٮ۪ن ایامن منٛز دِیہِ یہِ خاتوٗن طلاق، مگر تٔمۍ گژھِ نہٕ طہرس منٛز آسٕنۍ أمِس خاتوٗن سۭتۍ ؤتی کٔرمٕژ کینٛہہ، یا یُس اَمہِ برونٛٹھ حیض آو، تتھ حالتِ حیضس منٛز تہِ گژھن نہٕ آسٕنۍ أمِس خاتوٗن سۭتۍ کتھ کٔرمٕژ کینٛہہ۔ پتہٕ دی اکھ طلاق اور یِتھے پٲٹھۍ ترٛایہِ، ییٖتِس کالس أمۍ سٕنٛز عدت گُزرِ۔ تقریباً چھُ 3 رٮ۪تن ترٛےٚ حیض یِوان، تو تقریباً گُزرن 3 رٮ۪تھ، مگر یِم ہیٚکن 4 رٮ۪تھ تہِ، 5 رٮ۪تھ تہِ ٲسِتھ، 5 رٮ۪تن ہیٚکہِ ترٛیٚیہِ لٹہِ حیض یِتھ، یا حاملہ ٲس، أمِس مِلے 9 رٮ۪تھ۔ تو ییٖتِس کالس چھِ عدتس منٛز، یہِ چھِ مِن وجہِ نکاحس منٛزٕے روزان، یُتھُے یہِ عدت گٔے ختم، یہِ درٛاے پانے نکاح منٛز۔ اچھا، وۄنۍ کانٛہہ شخص، اتھ کیٛازِ ونان احسن، بہتر صوٗرت کیٛازِ چھِ یہِ؟ اور شریعتن کیٛازِ دیُت یہِ حُکم کہِ اگر أمِس طلاق رجعی دِمو، یہِ چھُنہٕ توٚتانۍ نکاح منٛز نٮ۪بر نیران کینٛہہ، یوٚتانۍ نہٕ أمۍ سٕنٛز عدت ختم گژھِ؟ تو محترم سامعین و ناظرین، شریعتس منٛز چھِ سارے وتہٕ ہموار بڑٕ آسٲنی سان، یعنی أمۍ چھِ سارے وتہٕ آسٲنی سان تھٲومژٕ۔ کیٛازِ بسا اوقات بہٕ چھُس پانہٕ اتھ، چوٗنٛکہِ أتھۍ مٲدانس سۭتۍ تعلق تھاوان، مےٚ نِش چھِ واریاہ تِم مسٲیل یِوان، مےٚ چھُ پنُن مُشاہدٕ امیُک کہِ خاندار یا تٔمۍ سٕنٛز خانداری، تِم چھِ کران فون، "محترم، اسہِ حظ گوٚو یِتھ پٲٹھۍ کہِ مےٚ حظ کھوٚت جہل، اسہِ حظ گٔے بٲژن دۄن پانہٕ ؤنۍ لڑٲے جھگڑٕ، أتھۍ لڑٲے جھگڑس منٛز حظ پیٚیہِ اَسہِ طلاقٕچ نوبت، اَسہِ حظ دیُت طلاق، مگر ییٚلہِ حظ اَسہِ ہوش آو، اَسہِ حظ پشتوو اَتھ پٮ۪ٹھ، أسۍ گٔے شرمندہ، وۄنۍ چھِ أسۍ یژھان بیٚیہِ ازدواجی زندگی برقرار تھاوٕنۍ، سانہِ خٲطرٕ طریٖقہٕ کیٛاہ چھُ؟" تو اس کا مطلب یہ ہو سکتا ہے کہ اکھ شخص یہِ ہسا چھُ دِوان طلاق کُنہِ ساتہٕ، مگر طلاق پتہٕ چھُ یژھان بیٚیہِ أمِس خاتوٗن پننِس نکاحس منٛز اَنُن۔ اگر فوری طور پر یہِ خاتوٗن أمۍ سٕنٛز طلاق دِتھٕے أمۍ سٕنٛز نکاح گژھِ، أمِس روزِ نہٕ کانٛہہ صوٗرتٕے، یہِ اَنہِ أمِس بیٚیہِ نکاحس منٛز واپس۔ اَوَے دیُن شریعتن یہِ وَتھ، تُہۍ اپنٲیِو طلاقس منٛز احسن صوٗرت، یَتھ طلاقِ احسن چھِ وَنان۔ تُہۍ دِیِو أمِس ایامِ طہرن منٛز طلاق، تَمہِ پتہٕ پرٛٲرِو سا ترٛٮ۪ن حیضن تام یا وضعِ حملس تام۔ ییٚلہِ تُہۍ ییٖتِس کالس پرٛٲرِو أمۍ سٕنٛدِ خٲطرٕ، تُہۍ مِلوِ ییٖتِس کالس سونٛچنس ٹایم۔ اگر ہسا ژےٚ 10 دۄہہِ بعد، 20 دۄہہِ بعد، ریٚتہِ بعد احساس گوٚوُے بہٕ چھُس یہِ غلط کٲم کران، تو ژٕ ہسا ہیٚککھ رجعت کٔرِتھ اور یہِ ہیٚکہن بیٚیہِ واپس نکاحس منٛز أنِتھ۔ تو لہذا یہِ چھُ بڑٕ بہتریٖن صوٗرت۔ اتھ منٛز چھُنہٕ کٲنٛسہِ مفتی صٲبس نِش رجوعٕے کرُن، نہ حظ أسۍ کیٛاہ کرو وۄنۍ، ازدواجی زندگی کِتھ پٲٹھۍ اپناوو، نہ چھِ کینٛہہ پریشٲنین تہٕ دِقتن ہُنٛد سامنا ہی کرُن۔ ہے نا؟ طلاق دِتھ یِمن پریشٲنین تہٕ دِقتن ہُنٛد سامنا چھُ پتہٕ یِوان پٮ۪وان کرُن، نوٚو مہر پٮ۪وان گنٛڈُن۔ اگر طلاق اوسُن دیُتمُت، پھر پتہ ہی ہے کہ کتنی بڑی سزا دی جاتی ہے۔ وہ دوسرے سے نکاح کرے بعد عدت، پھر وہ اس کے ساتھ قربت کرے، ہم بستری کرے، تب وہ طلاق دے، تب عدت گزارے، تب شوہر اول کی طرف لوٹ سکتی ہے۔ اتنی دقت اور سامنا، مطلب پریشانیوں کا سامنا کرنا پڑتا ہے۔ لیکن اگر یہِ طلاق دِنس منٛز احسن صوٗرت اپنایہِ، ایامِ طہرن منٛز اکھ طلاق دِتھ ترٛایہِ یِتھے پٲٹھۍ، یوٚتام نہٕ عدت گُزرِ، أمۍ سٕنٛز خاندارٕنۍ چھِ أمِس نکاحس منٛزٕے۔ اگر یہِ یژھِ، یہِ ہیٚکہِ کانٛہہ تہِ انجام دِتھ، رجعت کٔرِتھ ہیٚکہِ یہِ واپس بیٚیہِ، اور یہِ چھُ أمۍ سٕنٛدِس نکاحس منٛز برقرار۔ اَوَے آیہِ ییٖژ مُدت، یہِ ہسا چھِ یہِ مُدت أمِس یِوان دِنہٕ سونٛچنہٕ خٲطرٕ۔ خبر أمۍ نا نیوٗ جہلس منٛز کانٛہہ غلط فٲصلہٕ، یہِ ما گوٚو اَمیُک شِکار۔ واریاہ نکاح وٕچھ مےٚ تہِ یِتھ پٲٹھۍ پھٕٹان کہِ تِمو ٲس غلطی کٔرمٕژ، سیٚہ طلاق، ترٛےٚ طلاق ٲسۍ تِمو دِتمٕتۍ، تِمو ہیٚکۍ نہٕ دُبارٕ بیٚیہِ ازدوٲجی زندگی برقرار تھٲیِتھ کینٛہہ اور تِمو پشتوو۔ تو لہذا محترم سامعین و ناظرین، یِم چھِ تِم ضروٗری موضوعات، تِم ضروٗری زندگی ہٕنٛدۍ مسٲیِل، یِمن پٮ۪ٹھ ہر أکِس مسلمانس نظر چھِ تھاوٕنۍ۔ مگر اکثر چھِ سون معاشرہ، اسلامی معاشرہ، اکثر افراد چھِ امہِ نِش آسان بے خبر یِمو مسائل ضروریہو نِش، اور تِم چھِ تِژھ بٔڑ غلطی ژھٕنان لا علمی منٛز، غفلتس منٛز کٔرِتھ، بعد میں چھُ تِمن ہمیشہ کے لیے پٮ۪وان پشتاوُن اتھ پٮ۪ٹھ۔ اچھا، بیٛاکھ صوٗرت گٔے طلاقِ حسن۔ طلاقِ حسن، یہِ ہسا گٔے اَمہِ لۄکٹِس درجس پٮ۪ٹھ۔ ہُہ گٔے زیادٕ بہتر، یہِ گٔے صرف بہتر صوٗرت۔ اچھا، اَمِچ صوٗرتہ کیٛاہ چھِ؟ فرماوان، اَمِچ صوٗرت چھِ یِتھ پٲٹھۍ کہِ ترٛٮ۪ن طہرن منٛز ہسا دی ترٛےٚ طلاق۔ ترٛٮ۪ن طہرن منٛز، یعنی ترٛےٚ پاکیزگی، ترٛیٚیہِ لٹہِ ییٚلہِ پاکیزگی، اَکہِ لٹہِ آیہِ ایامِ طہر، مگر ترٛٮ۪نوٕنی طہرن منٛز چھُ شرط کہِ ترٛٮ۪نوٕنی طہرن منٛز گژھِ نہٕ خاندارِ سۭتۍ وتی آسٕنۍ، قربت کرٕنۍ، ہم بستری گژھِ نہٕ آسٕنۍ کٔرمٕژ کینٛہہ۔ تیٚلہِ چھُ یہِ طلاقِ حسن، ورنہ یہ بدعی بن جائے گا، یعنی ممنوع طلاق بن جائے گا، ناپسندیدہ طلاق، ہے نا؟ یُس شرعن منع آو، یتھ پٮ۪ٹھ رسول کریم صلی اللہ تعالیٰ علیہ وسلمو یہِ ہسا یہِ ناراضگی ہُنٛد اظہار کوٚر۔ تو شرط کیٛاہ چھُ امہِ خٲطرٕ؟ ترٛٮ۪ن طہرن منٛز دِمو طلاق، ان تینوں طہر میں اپنی بیوی کے قریب نہ جائے۔ ترٛےٚ طہر میٖنٕز کیٛاہ گوٚو؟ یِم اہلِ علم آسن تِم چھِ سمجھان۔ امیُک معنی گوٚو، ییٚلہِ گۄڈٕ یتھ پاکیزگی ہٕنٛدۍ دۄہ گُزرے، ژےٚ دیُتُتھ اکھ طلاق، مۄکلن یِم 15 دۄہ، تمہِ پتہٕ یِن ایامِ حیض، ایامِ حیضو پتہٕ یِن بیٚیہِ پاکیزگی دوٚیِم طہر، تمہِ پتہٕ گُزرن یِم تہِ، پتہٕ یی بیٚیہِ حیض، تمہِ پتہٕ ہسا یِن بیٚیہِ ایامِ طہر، اور یہِ ہسا گوٚو ترٛیٚیِم طہر۔ اتھ منٛز دِمو ترٛیٚیِم طلاق، تمہِ پتہٕ یِن بیٚیہِ حال ایامِ حیض۔ یُتھُے ایامِ حیض ختم گژھن تہٕ نکاح منٛز درٛاے پانے خاتوٗن۔ أمۍ سٕنٛز عدت تہِ مۄکلے۔ ترٛیٚیِم طلاق دِتھٕے درٛایے یہِ نکاح منٛز، یعنی عدت تہِ گژھِ ترٛےٚ حیض اختتام ختم گٔژھتھٕے أمۍ سٕنٛز عدت ختم۔ تو محترم سامعین و ناظرین، یہِ تہِ چھِ اکھ بہتر صوٗرت، یعنی اتھ منٛز تہِ چھِ زٕ طہر، زٕ اور ترٛیٚیِمیُک نصف، اوٚڑ، یہِ ہسا چھُ أمِس مِلان سونٛچنہٕ خٲطرٕ۔ یوٚتام یہِ اکھ طلاق دوٚیِم طہرس منٛز چھُ دِوان، وٕنہِ چھُ یہِ طلاقِ رجعی دِوان، یعنی وٕنہِ ہیٚکہِ رجعت کٔرِتھ۔ وٕنہِ چھُ أمِس سونٛچنُک ٹایم، اگر یہِ بیٚیہِ یژھِ أمِس خاندار یہِ نکاحس منٛزٕے تھاوُن، تو یہِ ہیٚکہِ۔ کوٚر سورہ بقرہس منٛز بیان، الطلاق مرتان، اگر دۄیہِ لٹہِ دیُتُن خانٛدر یہِ طلاق، فامساک بمعروف او تسریح باحسان، اگر یِہس ژٕ ہیٚککھ بلٲیی سان یہِ بیٚیہِ پننِس نکاحس منٛز تھٲیِتھ یا ترٛاوُن بلٲیی سان یہِ یَلہٕ، یعنی ترٛیٚیِم طلاق دِتھ ترٛاوُن بلٲیی سان، یا اگر یژھن ژٕ تھاوُن بلٲیی سان یہِ برقرار پننِس نکاحس منٛز۔ دوٚیِم طلاق رجعی یُس طہرس منٛز دی، یہِ گژھِ نکاح نِش خارج۔ امہِ پتہٕ نسا ہیٚکہِ نہٕ یہِ أمِس سۭتۍ یِتھ کینٛہہ، بلکہِ کیٛاہ چھُ امہِ پتہٕ أمۍ سٕنٛدِ خٲطرٕ کرُن؟ امہِ خٲطرٕ ہسا آو شریعتس منٛز حُکم، یہِ ہسا یہِ، فَإِن طَلَّقَهَا فَلَا تَحِلُّ لَهُ مِن بَعْدُ حَتَّىٰ تَنكِحَ زَوْجًا غَيْرَهُ۔ یعنی فرمان، اگر امہِ پتہٕ دیُتُن طلاق، فَلَا تَحِلُّ لَهُ، وۄنۍ چھَنہٕ یہِ خاتوٗن أمۍ سٕنٛدِ خٲطرٕ حلال کینٛہہ، حَتَّىٰ تَنكِحَ زَوْجًا غَيْرَهُ، یوٚتانۍ نہٕ یہِ بیٚیِس خاندارس، بیٚیِس مردس سۭتۍ وۄنۍ نکاح کرِ کینٛہہ۔ فَإِن طَلَّقَهَا، پتہٕ اگر وۄنۍ سُہ تٔمِس دِ طلاق، تو فَلَا جُنَاحَ عَلَيْهِمَا، وۄنۍ چھُنہٕ یِمن دۄن، یعنی شوہرِ اولس سۭتۍ أمِس نکاح کرن رجعا، کہِ یِم کرن واپس بیٚیہِ رجعت، یِم کرن بیٚیہِ نکاح۔ کر، إِن ظَنَّا أَن يُقِيمَا حُدُودَ اللَّهِ، اگر یِمن گُمان چھُ کہِ أسۍ ہٮ۪کو وۄنۍ رۄب سٕنٛدۍ حدوٗد قٲیِم تھٲیِتھ، أسۍ کرو نہٕ أکِس اکھ پٮ۪ٹھ زیادتی و ظُلم کِہیٖنۍ۔ یہِ گٔے اکھ صوٗرت طلاقِ حسنٕچ۔ بیٛاکھ صوٗرت ہسا چھِ طلاقِ حسنٕچ، سُہ ہسا گوٚو 3 ماہ میں 3 طلاقیں غیر حیض والی کو دے۔ یعنی اگر ہسا کانٛہہ غیر حیض والی آسہِ، 55 ہیوٚر آسہِ خاتوٗن، أمِس آسہِ طلاق دیُن۔ یِتھَے پٲٹھۍ ہسا نابالغ آسہِ، ییٚمِس نہٕ وٕنہِ حیض آسہِ یِوان کِہیٖنۍ تہِ، یا ییٚمِس حیض یُن ختم آسہِ گوٚمُت، یِم زٕ صوٗرت اگر آسن، تو ایسی صورت میں گوٚو طلاقِ حسنٕچ صوٗرت یہِ کہِ 3 رٮ۪تن منٛز دِیہِ أمِس ترٛےٚ طلاق، تو اَمہِ سۭتۍ تہِ مِلہِ أمِس 2 رٮ۪تھ، اور ترٛیٚیِم طلاقُک، ترٛیٚیِمہِ رٮ۪تُک کینٛہہ حصہٕ مِلہِ أمِس سونٛچنہٕ خٲطرٕ، اگر یہ چاہے تو یہ رجعت کر سکتا ہے۔ اَمہِ پتہٕ ہسا گٔے بیٛاکھ طلاقِ بدعی، یَتھ أسۍ بدعت تہِ چھِ وَنان، یعنی یہِ چھُ ممنوع طلاق۔ یہِ کیٛاہ گوٚو؟ یہِ ہسا گوٚو اَکی ساتہٕ ترٛےٚ طلاق دِنۍ۔ اَتھ چھُ رسوٗلِ کریٖم صلی اللہ علیہ وسلمو حدیث مبارکس منٛز ناراضگی ہُنٛد اظہار کوٚرُن۔ کائناتُک پیغمبر اوس اَکہِ دۄہ صحابہ کرامن منٛز موجوٗد۔ اکھ صحابی آو، تٔمۍ دِژ خبر، دوٚپُن، فلاں شخصن دِن پننہِ خاتوٗن ترٛےٚ طلاق اَکی ساتہٕ۔ نبی پاک صلی اللہ علیہ وسلم گٔے غضبناک، یِمو کوٚر ناراضگی ہُنٛد اظہار اور یِم گٔے کھڑا، یِمو لوگ نصیحت کرٕنۍ صحابن، دوٚپنکھ، کیٛاہ لوٗکھ چھا کتاب اللہ سۭتۍ، حکمِ قرآن کران، جبکہ بہٕ چھُس تِمن منٛز وٕنہِ موجوٗد؟ اکھ صحابی گوٚو کھڑا، دوٚپُن، یا رسول اللہ وسلم، کیٛاہ بہٕ کرٕ نا سُہ قتل؟ تو لہذا یعنی ترٛٮ۪ن طلاقن پٮ۪ٹھ کٔر رسول اللہ صلی اللہ علیہ وسلمو ناراضگی ہُنٛد اظہار۔ اَمیُک معنی گوٚو، یہِ چھُ ممنوعاتو منٛز اَکی ساتہٕ ترٛےٚ طلاق دیُن۔ بیٛاکھ صوٗرت چھِ اَمیُک اَکی ساتہٕ ترٛےٚ طلاق دیُن کینٛہہ، یہِ ہسا یہِ حالتِ حیضس منٛز طلاق دیُن، یہِ تہِ چھُ یی۔ یعنی اگر طہرس منٛز دِتِن أکسٕے طہرس منٛز ترٛےٚ طلاق، یہِ چھُ طلاقِ بدعی، یعنی غلط۔ یہِ ہسا یہِ، یہِ ہسا چھُ ممنوع طلاق، ناپسندیدہ طلاق دِنُک طریٖقہٕ۔ بہرحال، اگر تہِ مگر طلاق گژھِ واقع۔ اگر أکسٕے طہرس منٛز اَکی ساتہٕ طلاق ترٛےٚ دِتِن، طلاق گوٚو واقع۔ بعض لُکن ہُنٛد یہِ قول، ترٛیٚیہِ لٹہِ طلاق دِتھ، یہِ ہسا چھُ اَکُے طلاق پٮ۪وان، تِہنٛدِس فریبس، دھوکہٕ بٲزی نِش، سُہ ہسا گژھِ دوٗر روزُن۔ حقیٖقتس سۭتۍ چھُنہٕ تتھ کٕہٕنۍ تہِ تعلق، ہے نا؟ بہرحال، 1400 سال سے یہی مسئلہ چلتا آ رہا ہے، امت میں یہی باتفاق رائے مسئلہ جاری ہے کہ تین طلاق دینے سے تین ہی واقع ہوتی ہیں، ایک نہیں واقع ہوتا ہے۔ بہرحال، یہِ چھُنہٕ مےٚ موضوع کینٛہہ، صحیح طلاق چھُ پانہٕ اکھ موضوع بنان، اتھ پٮ۪ٹھ چھِ دلائل انبار موجود۔ مگر اکھ دلیل چھِ یِہے کہِ اگر ترٛےٚ طلاق دِتھ اَکُے طلاق پیٚیہِ ہا، رسول کریم صلی اللہ علیہ وسلم کیازِ کرِ ہن ناراضگی ہُنٛد اظہار؟ تِم دپہِ ہن، کوئی بات نہیں ہے، اگر ژےٚ ترٛےٚ طلاق دیُت، تٔمِس دپ، کینٛہہ چھُنہٕ پرواے، رجعت کر، رجوع کر واپس، کیازِ اَکُے پیوٚوُس، أمِس پیوٚو طلاق رجعی، یہِ ہیٚکہِ واپس کٔرِتھ۔ مگر ناراضگی کا اظہار اس بات پر دال ہے، یہ اس بات کو ثابت کرتا ہے کہ تین طلاق دینے سے تین واقع ہو جاتی ہے۔ یہی وجہ ہے کہ رسول اللہ علیہ وسلم نے اس بات پر ناراضگی کا اظہار فرمایا۔ تو بہرحال، یہِ تہِ چھِ اکھ دلیل اتھ پٮ۪ٹھ۔ بیٛاکھ ہسا گوٚو کہِ، کیٛاہ چھِ ونان اتھ، حالتِ حیضس منٛز طلاق دیُن، یہِ تہِ گوٚو طلاق ممنوع، یہِ تہِ گوٚو ناپسندیدہ طلاق۔ بیٛاکھ گوٚو تتھ طہرس منٛز طلاق، یتھ طہرس منٛز وطی آسہِ أمۍ خاندارِس سۭتۍ کٔرمٕژ، قُربت آسن کٔرمٕژ، یہِ تہِ چھُ طلاقِ بدعی ترٛیٚیمِس قٕسمَس منٛز گژھان شامِل۔ یعنی یہِ تہِ چھُ تِمو طلاقو منٛز یُس شرعاً ناپسند آو کرنہٕ۔ تو امہِ نِش گژھِ پرہیز کرُن اگر شرعی اعتبار سے، کیازِ بسا اوقاتن منٛز چھُ مستحب بنان أمِس طلاق دیُن اگر کانٛہہ شریعتُک وجہ آسہِ۔ تو اگر شرعی وجہ آسہِ بنہِ طلاق دِنٕچ، تو محترم ناظرین، تیٚلہِ ہسا گژھِ اپناوُن سانٮ۪ن مسلمان باین، سانٮ۪ن مسلمان مردن، امہِ طلاقِ بدعی، امہِ نِش گژھِ پرہیز کرُن۔ طلاقِ احسنٕچ صورت ہسا گژھِ اپناوُن۔ بسا اوقات چھُ انسان یعنی غلط فہمی ہُنٛد شکار گژھان۔ أمِس مِلے کینٛہہ غلط فہمی، أمۍ دیُت فوراً پننہِ خاندارِ طلاق، مگر ریٚتۍ بعد گٔے أمِس نِش حقیٖقت ظٲہِر کہِ یہِ ژےٚ بوٗزمُت اوسُتھ، وہ غلط تھا۔ چٲنۍ خاتوٗن ہسا چھِ بالکل صحیح، أمۍ اوس نہٕ کانٛہہ غلط کٔرمٕژ۔ تمہِ ساتہٕ اس وقت یہ چاہتا میں اپنی بیوی کو نکاح میں لاؤں، مگر تین طلاق دینے کے بعد اپنی بیوی کو اب نکاح میں نہیں لا سکتا ہے۔ کیازِ مےٚ چھُ اَمیُک مُشاہدہ پانہٕ کوٚرمُت، مےٚ نِش چھِ لُکھ آمٕتۍ تِم فٲصلہٕ کرنہٕ پتہٕ، تِم ٲسۍ ودان، نہ حظ، وۄنۍ ؤنِو کانٛہہ صوٗرت شریعتس منٛز چھا؟ کیازِ یہِ چھُ أکِس خاندار سٕنٛدِ خٲطرٕ تہِ بوٚڑ سزا، خانداری ہٕنٛدِ خٲطرٕ تہِ بوٚڑ سزا۔ زیادٕ سزا چھُ یہِ خاندار سٕنٛدِ خٲطرٕ کہِ اگر أمِس بچہِ آسن، پتہٕ چھُنہٕ یہِ یژھان پننہِ خاندار یَلہٕ ترٛاوُن۔ یہِ درٛاے نکاح منٛز، پتہٕ کِتھ پٲٹھۍ اَنہِ یہِ أمِس بیٚیہِ واپس یہِ ہسا یہِ نکاحس منٛز؟ پتہٕ چھَس یہِ گۄڈٕنٮ۪تھ بیٚیِس مردس نِش سوزٕنۍ، اگرچہِ سُہ حلال طریٖقہٕ چھُ، یعنی نکاح کٔرِتھ سوزِ تٔمِس نِش، وہ پھر بعد نکاح اس سے قربت بھی کرے، تب وہ طلاق دے، تب یہ شوہر اول کی طرف لوٹ سکتے ہیں، لیکن ایک بہت بڑی سزا ہے۔ اور یہ پیغام بھی دنیا کو دے دو، یِمو حال ہی میں دپیاو کہ سیٚتھ طلاق شاید خاتوٗنن سۭتۍ زیادتی، یہ خاتون سے زیادہ مرد کے ساتھ زیادتی ہے۔ یہ خاتون سے زیادہ زیادتی نہیں، مطلب مرد کے لیے سب سے بڑی سزا ہے۔ کون مرد ایسا ہوگا جو اپنے بچوں کی ماں کو اگرچہ نکاح کے ذریعے ہی دوسرے مرد کے پاس بھیجے؟ یہ اس کے لیے قیامت سے کم نہیں ہے اس مرد کے لیے۔ تو بہرحال، امہِ نِش گژھِ پرہیز کرُن۔ امہِ پتہٕ پکو أسۍ برونٛٹھ کُن، محترم سامعین۔ امہِ پتہٕ ہسا چھِ بیٚیہِ اکھ صوٗرت، سۄ ہسا چھِ یہِ کہِ اگر ہسا نشس منٛز کٲنٛسہِ طلاق دیُت، کیٛاہ نشہ چھا طلاق وقوع گژھان؟ امہِ طلاقُک وقوع چھا گژھان اگر ہسا نشس منٛز طلاق دیُت کٲنٛسہِ؟ تو محترم سامعین و ناظرین، بالکل، نشہٕ گوٚو اکھ شراب چیوٚن، بیٛاکھ نشہٕ گوٚو بھنٛگ چیٚنۍ، یا بیٚیہِ کانٛہہ افیوم وغیرہ ڈرگس کوٚرُن استعمال، ییٚمہِ سۭتۍ ہسا یہِ نشس منٛز گوٚو مبتلا۔ أتھۍ حالتِ نشس منٛز اگر أمۍ طلاق دیُت، تو محترم سامعین و ناظرین، أمۍ سُنٛد طلاق ہسا گژھِ واقع۔ أمۍ سُنٛد گژھِ واقع، بالکل۔ کیازِ؟ حالتِ نشس منٛز یُس طلاق دی، یہِ چھُ عاقل یِوان ماننہٕ۔ سوال چھُ گۄڈٕ یہِ کہِ طلاق کون دے سکتا ہے؟ طلاق ہیٚکہِ دِتھ یُس خاندار عاقل آسہِ اور بالغ آسہِ۔ عقل مند تہٕ بالغ آسہِ، یہِ ہیٚکہِ طلاق دِتھ۔ اور حالتِ نشس منٛز طلاق دیُن، یہِ ہسا چھُ عاقل یِوان ماننہٕ۔ یہِ چھُنہٕ یِوان مجنوٗن ماننہٕ حالتِ نشس منٛز کِہیٖنۍ تہِ۔ تو لہذا اگر أمۍ حالتِ نشس منٛز شراب چٮ۪تھ یا افیوم چٮ۪تھ، بھنٛگ چٮ۪تھ طلاق دیُت خاندار، یہِ طلاقُک وقوع گوٚو۔ تو لہذا اکثر چھِ یِم مسٲیل اَسہِ نِش یِوان، نہ حظ، بہٕ نہ حظ اوسُس نہٕ تَمہِ ساتہٕ پنٛنِس ہوشَس منٛز کینٛہہ، مےٚ حظ اوس شراب چوٚمُت یا بہٕ اوسُس نشس منٛز مُبتلا، مےٚ دیُت طلاق، مےٚ ٲس نہٕ طلاق دِنٕچ نیت کینٛہہ۔ تو یہ سب بہانے نہیں چلیں گے شریعت میں۔ ژےٚ کٔمۍ دَپیٛاوٕے اَتھ نشس منٛز مُبتلا گژھُن تاکہ تم کوئی گناہ کر بیٹھو؟ اگر اَمہِ جواب خٲطرٕ چھِ ییٖژہن کافی۔ کیٛاہ آپ نے نشہ کیا ہے، شراب پی کر ژےٚ روٗدی نہٕ ہوش، بہٕ کٕمن احوالن منٛز چھُس، کتھ حالتس منٛز؟ کیا اس کا مطلب تمہارے لیے شریعت میں اپنی محرم خاتون کے ساتھ، مطلب زنا کرنا جائز ہو جائے گا؟ کسی بھی غیر محرم لڑکی کے ساتھ زنا کرنا جائز ہو جائے گا؟ کیا تمہارے لیے قتل کرنا جائز ہو جائے گا؟ ژٕ کرکھ کانٛہہ بڑِ کھۄتہٕ بوٚڑ گۄناہ، پتہٕ دپکھ بہٕ اوسُس نشس ہٕنٛدِس حالتس منٛز، لہذا میون یہِ گۄناہ گوٚژھ نہٕ گۄناہ یُن ماننہٕ کینٛہہ۔ ایسا کچھ نہیں ہے۔ نشے کی حالت میں جو بھی گناہ کر بیٹھو گے، ایک تو نشہ الگ گناہ ہے اور وہ گناہ الگ سے۔ ایسی طلاق کا حکم ہے، اگر ایسی صورت میں طلاق دی، طلاق واقع ہو جائے گی۔ دوٚیِم چیٖز چھُ، طلاق کون دے سکتا ہے؟ یہِ ووٚن مےٚ، شوہر گژھِ عاقل آسُن، بیٚیہِ گژھِ بالغ آسُن۔ اَتٮ۪ن چھُ پانے ظٲہِر گژھان، یُس نابالغ آسہِ، تٔمۍ سُنٛد طلاق دیُن، سُہ پیٚیہِ نہٕ طلاق کینٛہہ۔ کیٛازِ؟ اگر نابالغ آسہِ کانٛہہ، ہوش و حواسس منٛز آسہِ نہٕ کینٛہہ، اس کی اگر یہ طلاق دے تو اس کا طلاق دینا، تیٚلہِ نسا گژھِ نہٕ طلاقُک وقوع کینٛہہ۔ یِتھے پٲٹھۍ یُس ہسا عقل آسہِ زایل گٔمٕژ، پاگل آسہِ، اگر یہ طلاق دے، تب بھی نہیں دے سکتا۔ کیازِ؟ یہِ چھُنہٕ احکامن ہُنٛد مکلف کینٛہہ۔ یہِ چھُنہٕ احکامن ہُنٛد نابالغ، نہ چھُ مجنوٗن۔ یہِ مسلہٕ چھُ سارنٕے معلوٗم۔ نابالغ اور مجنوٗن، یہِ چھُنہٕ احکامن ہُنٛد مکلف کینٛہہ، لہذا یِہُنٛد طلاق دیُن، یہِ نسا یی نہٕ طلاق ماننہٕ کِہیٖنۍ۔ اَمہِ پتہٕ چھُ بیٛاکھ ضروٗری امر، مذاق دل لگی میں طلاق دینا کیسا ہے، کیا طلاق واقع ہوگی؟ محترم یاد، اختر ہاشمی صٲب چھُ ونان، مفتی صاحب، اللہ تعالیٰ آپ کو سلامت رکھے، آمین یا رب العالمین۔ اختر ہاشمی صٲب، تمام ناظرین سمیت اللہ تعالیٰ تھٲیِن تُہۍ تہِ صحت و سلامتی سان، خوشحٲلی کٔرِنو تُہۍ تہِ عطا۔ تو محترم سامعین و ناظرین، اَمہِ پتہٕ چھُ بیٛاکھ سوال، مطلب اَسہِ نِش کہِ اگر ہسا کٲنٛسہِ مذاقس منٛز، اچھا، یِم تہِ چھِ اَسہِ نِش یِوان، نہ حظ، مےٚ نہ حظ ٲس نہٕ طلاق دِنٕچ نیت کینٛہہ۔ اچھا، أسۍ حظ ٲسۍ پانہٕ ؤنۍ مذاق دل لگی کران اور مذاقس منٛز ووٚن مےٚ خاتوٗنۍ، اچھا، نیر، ییٚلہِ ژٕ یہِ وَنان، نیر، ژےٚ چھُے طلاق۔ مےٚ نہ حظ ٲس نہٕ نیت مگر نہ حظ أمِس طلاق دِنٕچ کِہیٖنۍ تہِ۔ طلاقُک واقعہ وقوع گوٚوا کِنہٕ نہٕ؟ بالکل محترم، ختم۔ شریعتس منٛز چلہِ نہٕ وۄنۍ چون یہِ مذاق وذاق کِہیٖنۍ تہِ، ہے نا؟ یہ تمسخر، یہ مذاق، یہ آپ اپنی تو آپ تک محدود رکھو۔ یِمن بیہوٗدہ کامٮ۪ن منٛز، فضوٗل لا یعنی کامٮ۪ن منٛز مشغوٗل و مصروٗف گژھنہٕ بہتر گٔیاو کانٛہہ دیٖنی کتھ کرِہکھ ژٕ پننہِ خاتوٗن سۭتۍ۔ ژٕ چھُکھ تتھ دپان، میں نے مذاق اور میں بیوی کے ساتھ مذاق اور دل لگی کر رہا تھا۔ اگر اتھ صوٗرتس منٛز تہِ کٲنٛسہِ طلاق دیُت، بالکل یقیناً ییٚمہِ طلاقُک وقوع گژھِ، یہِ ہسا أمِس ہسا گژھِ طلاق واقع۔ اگر مذاقس منٛز تہِ طلاق دیُتُن، لفظِ طلاق اوٚنُے یوتن زبٲنۍ پٮ۪ٹھ، صریح طلاق، یُتھُے طلاق صریح زبٲنۍ پٮ۪ٹھ اوٚنُے یوتن، طلاقُک وقوع گژھِ تیُتھُے۔ تو لہذا حتی الامکان گژھِ یِمو چیٖزو نِش بچنٕچ کوٗشِش کرٕنۍ۔ بہٕ چھُس یہِ پننٮ۪ن قوم کٮ۪ن دِوان، مُسلمان باین چھُس بہٕ دِوان، مُسلمان یہِ ہسا یہِ تِمن افرادن چھُس بہٕ دِوان پیغام، یِم شادی شدہ یا یِم شادی کے بندھن میں بندھنے والے ہیں، یہِ پیغام کہِ یُتھُے تُہۍ خانٛدر ٲسِو کران، خانٛدر کٔرتھٕے گژھِ لفظِ طلاق پننہِ زبٲنۍ پٮ۪ٹھ ڈِلیٖٹ کرُن۔ یِتھ پٲٹھۍ تۄہہِ کانٛہہ چیٖز چھُنہٕ موبایلَس منٛز ضروٗرت آسان، اسے ہمیشہ کے لیے ڈِلیٖٹ کر دیتے ہو، تو ایسے ہی ڈِلیٖٹ کر دو اپنے ذہن، دل و دماغ سے اس لفظ کو۔ مذاق میں بھی کبھی لفظ طلاق زبان پر مت لانا، ہے نا؟ اچھا، اکھ چیٖز چھُ اتھ منٛز یہِ یِوان، نہ حظ، گونگا، یعنی جو بات نہیں کر سکتا ہے، تٔمۍ سُنٛد طلاق کِتھ پٲٹھۍ یی ماننہٕ، أمۍ دیُت طلاق؟ کیا وہ اپنی بیوی کو طلاق دے سکتا ہے؟ تو اتھ چھِ زٕ صوٗرتہٕ۔ سُہ گونگا چھا پڑھا لکھا کِنہٕ نہٕ؟ کتھ نہ کرن وول، اگر سُہ پڑھا لکھا اوس، یعنی تٔمِس اوس لیکھُن تگان، تیٚلہِ ہسا گژھِ تٔمۍ سُنٛد طلاق لیکھنہٕ سۭتۍ۔ یعنی کیازِ یہِ ہیٚکہِ پننہِ کتھِ ہُنٛد اظہار لیٖکھِتھ کٔرِتھ۔ تو اگر یہِ پڑھا لکھا اوس، لیکھُن اوس زانان، تو لہذا اس کی طلاق کیسے واقع ہوگی؟ لکھنے سے۔ اگر أمۍ لیوٗکھ کہ میں نے تجھے طلاق دی، میں نے تجھے چھوڑ دیا ہے، ہے نا؟ تو لہذا یِمو الفاظو سۭتۍ گژھِ أمۍ سٕنٛز خانٛدارِ پٮ۪ٹھ طلاقُک وقوع۔ لیکن اگر یہِ اَن پڑھ اوس، أمِس اوس نہٕ لیکھُن تگنٕے، یہِ اوس نہٕ لیکھُن زاننٕے، تیٚلہِ ہسا گژھِ أمۍ سُنٛد طلاق اِشارٕ سۭتۍ۔ یعنی تیُتھ کانٛہہ اِشارٕ، ییٚمہِ سۭتۍ ہسا یُس اِشارٕ یَتھ پٮ۪ٹھ دلالت آسہِ کران کہِ یہِ چھُ پننہِ خانٛدار یہِ وَنان، مےٚ کٔرٕکھ ژٕ پننہِ زندگی منٛز آزاد، ژےٚ ہسا دیُتُے مےٚ طلاق، تو پھر اشارے سے، مطلب اس کی طلاق کا ثبوت ہوگا۔ لیکن اگر پڑھا لکھا ہو تو طلاق کا ثبوت ہوگا۔ نقیبی فاروق صٲب چھِ ونان، السلام علیکم مفتی صاحب۔ وعلیکم السلام محترم فاروق صٲب، اللہ تعالیٰ تھٲینو تُہۍ سلامتی سان۔ رینا توصیف صٲب چھِ ونان، اللہ ہمارے استاد محترم کو سلامت رکھے۔ میٲنۍ واریاہ شاگرد تلامذہ یِم چھِ وٕنکیٚن سٲنۍ ناظریٖن بٔنِتھ۔ اللہ تعالیٰ تھٲیِن یہِ سارنٕے یِمن صحت و سلامتی سان، یِمن تہِ تھٲیِن وارٕ وَتہِ، یِمن کٔرِن علم نافع عطا۔ اَمہِ پتہٕ چھِ بیٛاکھ اَتھ حالت طلاق کِس اہم تہٕ ضروٗری چھُس۔ محترم سامعین، سُہ ہسا گوٚو غصے میں طلاق کا حکم، ہے نا؟ یعنی کیٛاہ فرماوان کہِ جہلس منٛز یُس، یتھ منٛز آز سٲنۍ مُسلمان بٲے زیادٕ مُبتلا چھِ۔ نہ حظ، جہلس منٛز طلاق دیُن، اگر جہل کھۄتہٕ غصے میں طلاق دی تو طلاق وقوع گوٚوا کِنہٕ نہٕ؟ اتھ تہِ چھِ زٕ صوٗرتہٕ۔ اکھ گوٚو کہِ کٲنٛسہِ کھسہِ یوٗتاہ جہل کہِ أمۍ سٕنٛز عقل گژھِ زایل، یعنی أمِس روزِ نہٕ پانس پٮ۪ٹھ اختیار کینٛہہ کہِ بہٕ کیٛاہ چھُس کران۔ سُے گوٚو بے عقل بنُن۔ مےٚ ووٚن نا، طلاق چھُ تٔمۍ سُنٛد واقع گژھان یُس عاقل آسہِ، یُس نہٕ عاقل آسہِ، ییٚمِس نہٕ عقل گژھِ زایل، تٔمۍ سُنٛد طلاق دیُن گژھِ نہٕ طلاق۔ تو لہذا اگر جہل یوٗتاہ کھوٚت، یوٗتاہ کھوٚت، عاشق حسین صٲب، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اگر یوٗتاہ جہل کھوٚت کہِ أمۍ سٕنٛز عقل گٔے زایل، تیٚلہِ أمۍ سُنٛد طلاق دیُن، یہِ پیٚیہِ نہٕ طلاق کینٛہہ۔ مگر مُسلمان باین افرادن چھُ گژھان اتھ پٮ۪ٹھ یہِ مغالطہ، تِم چھِ نِوان اتھ پٮ۪ٹھ بڑٕ آسٲنی راہ۔ ییٚلہِ تِمن طلاق دِوان چھِ خاتوٗن پننہِ خانداری، پتہٕ ییٚلہِ پشتاوان چھِ، شرمندگی چھِ، پتہٕ چھِ حیلہٕ تہٕ بہانہٕ بنان، کُنہِ نتہٕ کُنہِ طریٖقہٕ گوٚژھ مُفتی صٲب دپُن، چون طلاق نہ حظ گوٚو نہٕ واقع کینٛہہ۔ اہن حظ، مےٚ نَے روٗزٕے نہٕ تمہِ ساتہٕ پانس تام، شاید ٲس مےٚ تمہِ ساتہٕ عقل زایلٕے گٔمٕژ، حالانکہ ایسا کچھ نہیں ہے۔ یہِ طلاق، جہل سۭتۍ اگر طلاق زایل گٔے، امیُک ثبوٗت یوٚتام نہٕ میلہِ، توٚتام گژھِ نہٕ۔ اگر، مطلب، مُفتی صٲب آسہِ، یہِ چھِ مُفتی صٲب سٕنٛدِ خٲطرٕ تہِ اہم کتھ، ہے نا؟ طارق رضا قادری صٲب، سون طارق صٲب شاگرد، بڈگام اندر روزان۔ السلام علیکم حضرت۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ، طارق صٲب۔ تو یہِ مُفتی صٲبس تہِ چھُ پٮ۪وان خیال تھاوُن، کٲنٛسہِ سٲیلہٕ سٕنٛدِ کتھِ پٮ۪ٹھ کرِ نہٕ یقیٖن کینٛہہ، یوٚتام نہٕ ثبوٗت میلہِ کہِ جہلہٕ سۭتۍ ٲس أمۍ سٕنٛز عقل زایل گٔمٕژ، ورنہ معموٗلی غصہ جو عام طور پر یتھ منٛز جہل چھُ کھسان، پتہٕ چھِ طلاق دِوان۔ جہلس منٛز طلاق دِنہٕ سۭتۍ ہسا چھُ طلاق واقع گژھان، طلاق پٮ۪وان۔ سُہ چھِ صرف اَکٕے صوٗرت کہِ جہلہٕ سۭتۍ گژھِ عقل زٲیِل۔ سُہ گوٚو نہٕ وۄنۍ جہلس منٛز طلاق دیُن کینٛہہ، وہ تو بے عقل طلاق دے رہا ہے، تو أمۍ سُنٛد طلاق گژھِ نہٕ واقع کینٛہہ۔ مگر عقلہِ منٛز چھُ، ہوش و حواسس منٛز چھُ، مگر جہل چھُ زیادٕ گوٚمُت غالب پننِس پانس پٮ۪ٹھ، اتھ منٛز چھُ یہِ طلاق دِوان، تو طلاقُک وقوع گژھِ۔ مگر أسۍ چھِ اتھ معاملس منٛز واریاہ وٕچھان، ییٚلہِ أسۍ کانٛہہ چھِ ونان، نہ حظ، مےٚ حظ کھوٚت جہل، کتھن منٛز گوٚو پانہٕ ؤنۍ لڑٲے جھگڑٕ، مےٚ حظ دیُت جہلس منٛز طلاق۔ پتہٕ اگر تٔمِس یورٕ چھُ مولوی صٲب ونان، اتھ چھِ یِتھ پٲٹھۍ زٕ صوٗرتہٕ، اگر عقل ما ٲسٕے، اہن حظ، تی گوٚو، تی گوٚو۔ یعنی یہ خود کو بچانے کے لیے ایسا کہتا ہے، حالانکہ حقیقت میں، واقعہ میں ایسا نہیں ہوا ہوتا ہے۔ أمِس چھَنہٕ آسان عقل زایل گٔمٕتۍ، یہ ہوش و حواس میں اپنی بیوی کو طلاق دیتا ہے۔ یہِ چھُ کُنہِ ساتہٕ گژھان، نادر طور پر گژھِ 1000 منٛز أکِس نفرس سۭتۍ کہِ جہل سۭتۍ گژھِ أمۍ سٕنٛز عقل واقعیتاً یقیناً زایل اور پتہٕ دی طلاق، تو اس کی طلاق کا وقوع نہیں ہوگا اگر اس پر شرعی ثبوت مل جائے کہ واقعی غصے کی وجہ سے اس کی عقل زائل ہو چکی تھی۔ اگر ثبوت نہ ملے تو صرف سائل کے کہنے پر یقین نہ کر لیا جائے، وہ اپنے آپ کو بچانے کی کوشش کر لیتے ہیں، ایسی صورت میں طلاق واقع ہو جائے گی۔ محترم سامعین و ناظرین، تُہۍ چھِو سون پروگرام یہِ ہسا یہِ سماعت کران۔ اللہ تعالیٰ تھٲیِن تُہۍ بجر۔ یہِ کیٛاہ سا اَسہِ بوٗز، اَتھ پٮ۪ٹھ دِیِن عمل کرنُک توفیٖق۔ اگر تۄہہِ منٛز کانٛہہ آسہِ سوال، بہٕ وٕچھِ، اگر تۄہہِ منٛز آسہِ اَتھ صوٗرتَس منٛز، اَتھ سلسلس منٛز کانٛہہ سوال، تُہۍ ہیٚکِو سوال کومنٹ باکسَس منٛز لیکھِتھ اور انشاء اللہ المستعان أسۍ کرو تَمیُک جواب فراہم۔ اگر سٲنِس احاطے علمس منٛز آسہِ، آسہِ نہٕ کومنٹ باکسس منٛز یی تمیُک جواب لیکھنہٕ، انشاء اللہ المستعان، مطلب اگر نہٕ وقتہٕ مِلیو یا بیٚیِس پروگرامس منٛز ییٚلہِ حٲضِر گژھو، أسۍ دِمو تمیُک جواب۔ أسۍ پکو برونٛٹھ کُنتھ کہِ طلاقس چھِ زٕ صوٗرتہٕ آسان بیٚیہِ، یعنی طلاق کٮ۪ن الفاظن چھِ زٕ صوٗرتہٕ آسان۔ طلاق چھِ زٕ صوٗرتہٕ، صوٗرتہٕ کرِ اَسہِ بیان۔ طلاق کٮ۪ن الفاظن منٛز چھِ زٕ صوٗرتہٕ آسان۔ اکھ گوٚو الفاظ، بیٛاکھ گٔے کنایہ الفاظ۔ صریح الفاظ کتھ چھِ ونان؟ صریح الفاظ چھِ ونان تِمن، ییٚمہِ سۭتۍ ہسا طلاق مُراد ظٲہِر چھُ آسان، چاہے نیت کرِ یا نہ کرِ۔ صریح الفاظ چھِ تِمن الفاظن ونان، یِہٕنٛز مُراد بالکل ظٲہِر چھِ آسان، مخفی چھَنہٕ آسان کینٛہہ، قابلِ تاویل چھِنہٕ تِم الفاظ آسان کینٛہہ۔ تو لہذا اگر ہسا صریح الفاظ زبٲنۍ پٮ۪ٹھ کٲنٛسہِ أنۍ، پتہٕ چاہے أمۍ طلاقٕچ نیت کٔر یا نہ کٔر، طلاق ہسا گوٚو واقع۔ تِم صریح الفاظ کیٛاہ چھِ؟ بہٕ دِمہٕ مثال، فار ایگزامپل، اردوہس منٛز ونہِ کانٛہہ، میں نے تجھے طلاق دی، کٲشرِس منٛز ونہِ، مےٚ دیُتُے ژےٚ طلاق، یا ونہِ تجھے طلاق ہے، یعنی دپٮ۪س ژےٚ چھُے طلاق، یا ونٮ۪س تو مطلقہ ہے، یعنی دپٮ۪س ژٕ چھکھ طلاق واجِنۍ، یا دپٮ۪س تو طالق ہے، تو طالق ہے، ہے نا؟ یا دپٮ۪س میں تجھے طلاق دیتا ہوں، یعنی بہٕ چھُسے ژےٚ طلاق دِوان۔ یا دپٮ۪س اے مطلقہ، یعنی دپٮ۪س اے طلاق واجیا، اے طلاق واجیا۔ یا دپٮ۪س میں نے تجھے چھوڑا، یعنی کٲشِر پٲٹھۍ مےٚ دپٮ۪س مےٚ ترٛٲوُکھ ژٕ۔ یِم چھِ تِم صریح الفاظ یِم طلاقس پٮ۪ٹھ یِہٕنٛز مُراد ظٲہِر چھِ کہِ یِم چھِ طلاقس پٮ۪ٹھ دلالت کران۔ تو تِم الفاظ یِہٕنٛز مُراد ظٲہِر آسہِ کہِ یِم چھِ طلاقس پٮ۪ٹھ دلالت کران، تِمن منٛز چھَنہٕ نیتٕچ ضروٗرت۔ اگر یِم الفاظ پننہِ خاندارِ کٲنٛسہِ ؤنۍ، پتہٕ چاہے طلاقٕچ نیت کٔرٕن یا نہ کٔرٕن، طلاق ہسا گوٚو واقع۔ طلاق گوٚو واقع۔ تو لہذا ایسی صورت میں یِمن خیال گژھِ تھاوُن۔ پتہٕ چھُ کانٛہہ ونان، "مےٚ حظ ووٚنُس ژےٚ طلاق"، پتہٕ دپان، "مےٚ نہ حظ ٲس نہٕ طلاقٕچ نیت کینٛہہ۔" تو یاد رکھو، اگر مذاق میں، ہنسی مذاق میں یا کسی بھی طرح آپ نے اپنی بیوی کے لیے لفظ طلاق کا استعمال کیا، یا کٲشِر پٲٹھۍ چھِ اکثر ونان، پتہٕ نہٕ نِوان، دپان، "نیر سا، مےٚ ترٛٲوٕکھ ژٕ۔" أمِس چھُ باسان، تو یہِ لفظ تہِ چھُ صریح، "مےٚ ترٛٲوٕکھ ژٕ"، اَمیُک معنی گوٚو، ژٕ ترٛٲوٕکھ مےٚ، پننہِ نکاح منٛز کٔرٕکھ ژٕ مےٚ آزاد۔ یہِ چھُ صریح لفظ۔ تو اَمہِ سۭتۍ ہسا چھُ فوری طور پر طلاق رجعی پٮ۪وان، چاہے طلاقٕچ نیت کٔر یا نہ کٔر۔ مگر اَمہِ سۭتۍ گژھِ یاد تھاوُن، یِمو الفاظو سۭتۍ چھُ طلاق رجعی پٮ۪وان، طلاق بائن نہٕ کینٛہہ۔ یہِ چھُ ترٛٮ۪ن حیضن تام چھُ أمِس رُکُن، اور ترٛٮ۪ن حیضن تام یہِ ہسا ہیٚکہِ رجعت کٔرِتھ، یہِ ہیٚکہِ پننہِ خاتوٗن بیٚیہِ واپس نکاحس منٛز أنِتھ۔ اَمہِ پتہٕ چھِ محترم سامعیٖن و ناظریٖن بیٛاکھ طلاق کنایہ، یعنی الفاظ کنایہ، طلاقس منٛز کنایہ الفاظ۔ کنایہ الفاظ کیٛاہ گٔے؟ یعنی کنایہ الفاظ گٔے وہ الفاظ ہے جن سے طلاق مراد ہونا ظاہر نہ ہو۔ یعنی یِم چھِنہٕ ظٲہری طور پر چھِنہٕ یِہٕنٛز مراد طلاقس پٮ۪ٹھ دلالت کران کینٛہہ۔ تو اتھ منٛز چھِ نیت شرط۔ اگر یِمن چیٖزن منٛز نیت کٔرٕن طلاقٕچ، تو طلاق واقع ہوگی۔ اگر یِمن چیٖزن منٛز نیت ٲس نہٕ طلاقٕچ کینٛہہ، تو طلاق واقع نہیں ہوگی۔ فار ایگزامپل دِمہٕ بہٕ اکھ مثال، أمۍ ووٚن پننہِ خاندارِنۍ، "ژٕ ہسا چھکھ وۄنۍ، ژٕ ہسا کٔرٕکھ مےٚ فارغ، ژٕ کٔرٕکھ مےٚ فارغ۔" یہِ چھُنہٕ صاف طور پر طلاقس پٮ۪ٹھ دلالت کران، اتھ چھِ نیتٕچ ضروٗرت۔ کیازِ؟ یہِ ہیٚکہِ یہِ تہِ ؤنِتھ أمِس، "نیر، ژٕ کٔرٕکھ مےٚ فارغ"، یعنی أسۍ ٲسۍ وُنِس تام یہِ کٲم کران، وۄنۍ کٔرٕکھ ژٕ مےٚ امہِ کامہِ نِش فارغ، نیر کر ژٕ آرام۔ یہِ تہِ ہیٚکہِ أمۍ سٕنٛز مراد ٲسِتھ، ہے نا؟ بیٚیہِ تہِ کینٛہہ، ہے نا؟ یعنی ژٕ ہسا ٲسٕے ژےٚ مےٚ فلٲنی کٲم ذِمہٕ تھٲومٕژ، مگر وۄنۍ کٔرٕتھ ژٕ واریاہ، وۄنۍ تھٔچِکھ ژٕ، لہذا ژٕ کٔرٕکھ مےٚ وۄنۍ فارغ، وۄنۍ چھے نہٕ ژےٚ یہِ کٲم کرنٕچ ضروٗرت کینٛہہ، یہ بھی ہو سکتا ہے۔ اور یہِ تہِ ہیٚکہِ بٔنِتھ، ژٕ کٔرٕکھ مےٚ وۄنۍ پننہِ زندگی نِش آزاد، ژٕ کٔرٕکھ مےٚ فارغ ییٚمہِ نکاح نِش، نیر سا ژٕ، یعنی طلاق بھی مراد ہو سکتا ہے۔ یعنی سٲری یہِ مراد چھُنہٕ یہِ ظٲہری طور پر، صاف طور پر، یقینی طور پر طلاقس پٮ۪ٹھ کران کینٛہہ، تو یِمن الفاظن منٛز چھِ نیتٕچ ضروٗرت۔ اگر ہسا یِمن الفاظن منٛز نیت طلاق کٔر، تیٚلہِ پیٚیہِ طلاق، اگر نہٕ نیت طلاق کٔر کینٛہہ، تیٚلہِ پیٚیہِ نہٕ طلاق کینٛہہ۔ یِمن چھِ وَنان کنایہ الفاظ۔ مگر یِہُنٛد ہیٚکِو نہٕ تُہۍ پانے کٔرِتھ محترم فٲصلہٕ کینٛہہ، یہِ چھا طلاق صریح کِنہٕ یعنی طلاق کنایہ، یعنی یہِ چھا صریح لفظ کِنہٕ یہِ چھُ کنایہ لفظ۔ اَمیُک فٲصلہٕ ہیٚکِو نہٕ تُہۍ پانہٕ کٔرِتھ کینٛہہ، بلکہِ اَمیُک فٲصلہٕ ہیٚکہِ کٔرِتھ اکھ عالمِ دین، اکھ مفتی صٲبٕے۔ مفتی صاحب کی بارگاہ میں جاؤ، آپ کے الفاظ سن کر وہ یہ فیصلہ کرے گا، یہِ چھا طلاق کنایہ کِنہٕ یہِ چھُنہٕ طلاق صریح۔ یِم الفاظ ٲسیا کنایہس پٮ۪ٹھ دلالت کران کِنہٕ یِم ٲسۍ صراحتس پٮ۪ٹھ دلالت کران، یہِ کرِ اکھ عالمِ دینٕے یہِ ہسا یہِ طے، امیُک ڈیسیجن نی سُے۔ تو لہذا کیازِ سُہ چھُ لُغتس واقف آسان، سُہ چھُ امہِ کٮ۪ن، مطلب، اموراتن پٮ۪ٹھ واقف آسان۔ تو لہذا امہِ سۭتۍ کر چھُ پٮ۪وان طلاق؟ ییٚلہِ نیت کرو۔ بیٛاکھ چیٖز گوٚو، ییٚلہِ ہسا سۄ حالت آسہِ، یعنی مقتضائے حال یتھ چھِ أسۍ ونان۔ اکھ گٔے کہِ اتھ منٛز ہسا چھِ، یعنی طلاق کی نیت ہونا یا شرط یا حالت بتاتی ہو کہِ أمۍ دیُت طلاقٕے۔ حالت بتاتی ہو مطلب، فار ایگزامپل، یعنی سۄ گٔے یہِ، خاندار تہٕ خاندارِ چھِ پانہٕ ؤنۍ جھگڑٕ چلان۔ أمۍ ہسا دوٚپ أمِس، "ہے، اگر ژےٚ یوٗت چھُے مےٚ نِش تنگ یِوان، کر مےٚ فارغ۔" أمۍ